یُس قوم گٮ۪وَن والٮ۪ن آسہِ دِوان 40,000 راتَس، مولویَس چھِ دِوان رٮ۪تَس 10,000. اللہ، تھوڑا کٔرِو غور تُہۍ، یُس قوم مولویَس دِی رٮ۪تَس 10,000، گٮ۪وَن وٲلِس دِی راتَس 40,000، سُہ قوم گژھیٛا کامیاب؟ گژھیٛا؟ یہِ چھُ پنٛنہِ جایہِ کَتھ. اَسہِ کیٛاہ کَریکٹَرا چھُ؟ مولویَس چھِ رٮ۪تَس 10,000 تہٕ گٮ۪وَن وٲلِس گٔے 40,000. اگر مولویَس دِمہو 40,000 کَمٕے اوس، تُہۍ دٔپِو یہِ چھُ مولوی، تَوَے چھُ وَنان نہ، مولوی چھُ سٲنۍ نٮ۪ماز صحیح کَران، مولوی چھُ سون جِنازٕ صحیح کَران، مولوی چھُ سون خاندَر صحیح کَران، مولوی چھُ سون کِردار صحیح کَران، مولوی چھُ سون گُپتار صحیح کَران، مولوی چھُ سون اخلاق صحیح کَران، مولوی چھُ سون مَیت نَکھوالہٕ، مولوی چھُ سٲنِس بَچَس ناو کَران، مولوی چھُ سٲنِس بَچَس دِوان راہِ راست دِوان چھُسا؟ اگر أمِس 50,000 دِمہو کَمٕے ٲسۍ نہ، کَمٕے ٲسیٛا؟ کَمٕے ٲسۍ. مگر أسۍ کٔمِس چھِ دِوان؟ أسۍ چھِ دِوان گٮ۪وَن والٮ۪ن، أسۍ چھِ دِوان میوٗزِکَل اِنَسٹرٛوٗمٮ۪نٛٹ چَلاوَن والٮ۪ن، میٛانیو عدیٖدو، میٛانیو شفیٖقو. ییٚلہِ دۄن بٲژَن ہُنٛد رِشتہٕ، اَتھ ووٚنُکھ ہُن نہ لِباس اللہکُم وَ اَنتُم لِباس اللہُن، یہِ زٔنۍ چھِ بَنان، یہِ کوٗر چھِ بَنان لٔڑکَس لِباس، لٔڑکہٕ چھُ بَنان کورِ لِباس. رۄب چھُکھ دَپان یہِ لِباس لوگوٕ مےٚ، اَتھ لِباسَس کٔرۍزیو رٲچھ. یہِ چھِ اَکھ سۄ مِثال یۄس بہٕ بار بار چھُس وَنان تہٕ تۄہہِ تہِ وَنہو. اَتھ کیٛازِ ووٚن رۄبَن لِباس؟ کیٛازِ ووٚنُن؟ رۄبَس تَگہِ ہا نہ بیٚیہِ کانٛہہ مِثال دِنۍ، رۄب چھُ حکیٖم دانا. مگر لِباس ووٚننَس اَمہِ موٗجوٗب، لِباسَس چھِ پَنٕنۍ بیوٗٹی، لِباسَس چھِ پَنٕنۍ خوٗبصوٗرتی. اَکھ خوٗبصوٗرتی چھِ لِباسَس، لِباس چھُ أکِس اِنسانَس پرٛوٹٮ۪کٹ کَران گرمی تہٕ سردی نِش، بَچاوان چھُ سا. بَچے یِم لٔڑکہٕ تہٕ لٔڑکی وۄنۍ غلط کامیو نِش، یِم کٔرۍ اللہ تعالیٰ ہَن کِردارَن تہِ مُستحکم، اخلاقَن تہِ مُستحکم، ایمانَن تہِ مُستحکم، کیٛازِ یِہُنٛد ایمان گوٚو نٮ۪صٕب مُکمل کَمہِ سۭتۍ؟ نِکاح کَرنہٕ سۭتۍ. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال الله تعالى، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا،
يصلح لكم أعمالكم ويغفر لكم ذنوبكم. ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تزوجوا الودود الولود فإني مكاسر بكم الأمم. وقال عليه الصلاة والسلام: النكاح من سنتي. وفي رواية: فمن رغب عن سنتي فليس مني، أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع الشر الدنيا والشر يوم الآخرة. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم آت نفوسنا تقواها وزكها، أنت خير من زكاها، أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا، رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. أبزز دنيا هسمو بريستي بروت شيت رتي كوت شنوا. أبزز دنيا هسمو بريستي بروت شيت رتي كوت شنوا. نشكور شربات برني استي، نشكور شربس برني استي. يسكر گنگلت سوي كر كراو. الله تعالى سند ذات اقدس كن اسن تمام قسمك حمد و ثنا حمد و تعريف درود و سلام اسن سرني انبياء كرام صلوات الله تعالى عليهم أجمعين، بالخصوص محمد الرسول الله صلى الله عليه وسلم. الله تعالى سندس بچيمتس روي زمين كسي كس ٹکرس پیٹھ يتس اك مكان شو آمت لسنت بسن خطر تعمير کرن. ام كسي كس کمرس من شو اس ون كنس خد بين نكاس اندر حاضر. الله تعالى بنوين نكاح يمن دشواني خاندان ان هن خطر باعث برکت، يمن دشواني شورن کرن خوشحال زندگی آتا، محبت زندگی آتا، يمن کرن زیرت میٹ زندگی آتا، يمن کرن اسوين زندگی آتا. علمچن کوڑ انسان کرن يمس سان کوڑ تی ڈک پورر آتا، علمکن گل انسان کرن يمس سانس گبرست حفاظت. آمین يا رب العالمين. اشیت مجلس اندر اش اعتراف، اللہ تعالیٰ ہن چھ اس گناہ گو نعمتو ست بہرامند کرمت، سرفراز کرمت، نوازمت. رب چھ فرماون پانی: وعاتاکم من کل ما سعلتموه. مے دیت میو تو ایت سوری یمک تو سوال کرو، یمک تو ضرورت مند اسو، یمک تو حاجت مند اسو، یہ سوری کرو تو اللہ تعالیٰ ہن بہم، یعنی تہ سوری سوزنو یمک تی دنیاس اندر اسو سائل بنت، ضرورت مند تو محتاج. ہوا، آب، جسم، رشت، مول موج، مکان، دکان، زمین، جائیداد، یہ سوری کیان تھو تی آیتن رب کائناتن. اللہ تعالی فرماون: ون اگر تو یمن میان نعمتن ہیو گرند کرن،
رب فرماون وان تعدوا نعمت الله لا تحصوها وان هرگت يم عن نعمت يچو كاونت كارين يو كانت بي ايبل تو كاونت ذا بليسنجز اوف اولمايتي الله تو هيكون زهت كامياب گچت تو هيكو رب العالمين سند يم نعمت ت احسانات شمارس مزنت كاونتنگ مزنت الله تعالى فرماون يم چي ان ليميتد لا تعداد مگر یہ اس گنزرو وین یہ چھو ربن دیت من سائر نہیں گورست چھو مکان چھو سا گورست چھو جائیداد چھو سا گورت چھو نوکری کرن گورست چھو زمین زیرات گورست چھو فیکٹریز انڈسٹریز مگر یم چیدن استمن نش بنمیت یونیک امنگ آل دا پیپل سو کیا چھو سو چھو اسلام تا ایمان اشیو We are richest among all the people. We are also luckiest among all the one. Yim te duniyas maz lasant basan walch timan manche is Allah Taala han nawazmit. Kya de? Ash Allah Taala han karmut Islam ata, iman ata. Aur yohi Islam chu chant myan khatr complete way of life, mukammal zabite hayat. زندگی گزارن خاطر چھ اسلام ایسے مکمل ربط ضبط گمت عطا کرن مکمل رہنمائی گمت عطا کرن مکمل گائیڈ لائن گمت عطا کرن ام اسلامن ترین اس کن جائی بے یار و مددگار آز چھ اس خوشی مز یعنی نکاح مجلس مز پنس اشرف صاحب نے بچی چھ اس ونکنس نکاح پرن اللہ کرن امس میان کور سان عالم چن کورن ڈک پور آتا آمین یا رب العالمین اش خطبہ نکاح صدر اش اسلام یت موقع پہ گومت مکمل رہبری کرن تو کیا کرو یہ خطبہ نکاح کت پٹ چھو تو نکاح کرن کر چھو تو کرن کس ساتھ گس آسن کس گڑی گس آسن کس دوہ گس آسن یہ چھن تہندس تہ میانس علمس مز کی یہ اللہ تعالی زانن ام خطر چھ ربن تندروار کرمز مقرر بموار کرمز مقرر بدوار کرمز مقرر برسوار کرمز مقرر البت چھ سون ایمان ان عدت الشہور عند اللہ اثنا عشر شہرا فی کتاب اللہ یوم خلق السماوات والارض منها اربعۃ حرم ذالک الدین القیم رب فرماون تمام انسانیت اسکن ان عدت الشہور عند اللہ اثنا عشر شہرا فی کتاب اللہ اللہ تعالیٰ ہس نش وریک تعداد دہ تو ز یعنی بہ رتن پہ اخ وری مشتمل ات وریس من کہن رت منحوس کن منحوسان ہن کان رت غلط چھا کان رت اللہ تعالیٰ فرماون یہ وری چھ مے رتن مند کورمت تقسیم رت چھ مے کرمت ہفتن مز تقسیم ہفتہ چھ مے کرمت دہن مز تقسیم چھن کرمت ساروی خود برکت وول دو سو گو جمعہ فرمون کہ یم تہ سات تہ اللہ تعالی موقع کر عطا سچن دروار چھ بموار چھ بدوار چھ سو تریم چھ سو تروہیم چھ سو تروہیم چھ سو دویم چھ سو جف چھ سو تاک چھ کیا دے ربن ہو قسم ربن ہو اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم والفجر ولیال عشر والشفع والوتر رب فرماون میں فجر قسم میں کم قسم فجر قسم رب فرماون میں دہن رتن ہن قسم میں جفت قسم میں تاک قسم ون آڈ نمبر استن ون ایون نمبر استن ون جف استن ون تاک استن نہ زن زون تہ تاخ منحوس نہ زن زون تہ جف منحوس ان دنوں کا پیدا کرنے والا اللہ ہے ان ایام کا خالق برحق اللہ ہے ان سب کا کریئٹر اللہ ہے آپ کو یہ حق نہیں حاصل ہے کہ آپ کسی دن کو اپنے لیے صحیح قرار دے کسی دن کو اپنے لیے باطل قرار دے یہ سب توہم پرستی ہے
اس سے بچنے کی ہمیں تاکید کی جا رہی ہے، ہمیں کہا جا رہا ہے اتیرۃ شرکن، بدشگونی شرک ہے، بدشگونی شرک ہے۔ یتن تہ دپیو ژندروار غلط، یتن تہ دپیو تریم غلط، یتن تہ دپیو تروہم غلط، یتن تہ دپیو محرم غلط، یتن تہ دپیو سفر غلط، یتن تہ دپیو بیئی کان ریت غلط، یمن سارنی ریتن ہند پد کرن وول چھ ذات پاک حضرت اللہ۔ کر آس اللہ تعالیٰ ہن تھومت یہ نکاح، آز اس دوہس بموار، کیا اس دوہس بموار، ربن اس تھومت بموار امہ خاطر مقرر، کیا دے تقدیر چھ بناون آمت اللہ تعالیٰ سن حکم، دنیا بناون برونٹ پنچا ساس وری، اول ما خلق اللہ الکلم، گۄڈنیُک چیٖز یُس رۄبَن پٲدٕ چھُ کوٚرمُت سُہ چھُنہٕ کوٚرمُت ییٚمہِ رٮ۪وایتہٕ قلم پٲدٕ، قلم کو کہا گیا ہے لکھتے جا، لکھتے جا، قلم کو جب اللہ نے قوت گویائی عطا کی، قلم جب پکار اٹھا اے اللہ میں کیا لکھوں، اللہ نے قلم سے فرمایا اکتب مقادیر الخلائق، ژٕ لیکھ مخلوقاتن ہُنٛد تقدیر، ژٕ لیکھ مخلوقاتن ہُنٛد یہِ تقدیٖر چھُ لیوٚکھمُت دُنیا بناونہٕ برونٛٹھ پنٛژاہ ساس ؤری ذاتِ پاکہِ حضرتِ اللہ جل شانہُ۔ امہِ خٲطرٕ چھِ اللہ تعالیٰ ہن دۄہل تہِ کٔرمٕژ مُقرر، روتل تہِ کٔرمٕژ مُقرر، امہِ خٲطرٕ چھِ اللہ تعالیٰ ہن تُہٕنٛدۍ تہِ میٲنۍ ساعت کٔرمٕتۍ مُقرر، کر گژھِ، مگر رۄب فرماوان ییٚمہِ ساتہٕ گژھِ تمہِ ساتہٕ۔ تُہۍ کمہِ چیٖزُک تھٲیِو خیال، تُہۍ کٔرزیو نہٕ تاریٖخ کُنہِ صوٗرتس اندر پننِس پانس منٛز صحیح تہٕ غلط قرار دِنُک کِردار پیش، سب صحیح ہے، سب آپ کے لیے ٹھیٖک ہے، سب آپ کے لیے خیر ہے، سب آپ کے لیے بلائی ہے، سب آپ کے لیے بہتر ہے، سب آپ کے لیے اچھا ہے۔ آپ کو کسی بھی دن کو اپنے لیے برا نہیں سمجھنا، اپنے لیے کسی تاریخ کو کسی بھی صورت میں نقصان دہ نہیں سمجھنا، سب آپ کے لیے صحیح ہے، کیونکہ ان ایام اور ان راتوں کا پیدا کرنے والا کون ہے؟ اللہ ہے، اللہ بزرگ برتر ہے۔ البتہ آپ کو ہدایت اور مجھے ہدایت دی گئی ہے، یا ایھا الذین آمنوا اتقوا اللہ حق تقاته، ییٚلہِ تہِ تُہۍ خاندر کٔرِو تُہۍ چھُو دۄشوَے ایمان وٲلۍ، کورِ مول تہِ ایمان وول، گوٚبُر مول تہِ ایمان وول، اَکوے چیٖز چھُ تۄہہِ تھاوُن خیال، بوموار ٲسۍتَن، بۄدوار ٲسۍتَن، برٛٮ۪سوار ٲسۍتَن، جُمعہ ٲسۍتَن، ترٛیٚیِم ٲسۍتَن، تُرٛوہِم ٲسۍتَن، سدہِم ٲسۍتَن، کُنوُہِم ٲسۍتَن، پٲنٛژِم ٲسۍتَن، شیٚیِم ٲسۍتَن، سٔتِم ٲسۍتَن، ٲٹھِم ٲسۍتَن، تُہۍ کَمیُک تھٲیِو خیال؟ اِتَّقُوا اللّٰهَ حَقَّ تُقَاتِهِ، بَس کھوٗژۍزیو پنٛنِس رۄبَس، غلط کٔرۍزیو نہٕ، غلط کٔرۍزیو نہٕ، اگر غلط کوٚروٕ پتہٕ ٲسۍتَن جُمعہ تہِ، جُمعہ دۄہ چھُ اللہ تعالیٰ ہَس نِش ہفتُک سردار، چھُنا ہفتُک سردار، اگر جُمعہ دۄہ کانٛہہ غلط کَرِ تٔمِس ہیٚکیٛاہ جُمعہ بَچٲیِتھ، ہیٚکہِ سا؟ یہِ حظ چھِ پنٛنہِ جایہِ کَتھ، اگر جُمعہ دۄہ کانٛہہ نعوذ باللہ شراب چیوٚو، جُمعہ دۄہ چھُ برکت وول، یہِ جُمعہ ہیٚکیٛاہ أمِس بَچٲیِتھ، ہیٚکہِ سا بَچٲیِتھ؟ نہ، اوے فرمو رسول اکرم صلی اللہ علیہ وسلم، من بدع به عمله لم يسرع به نسبه، اے میانیو امتیو، ییٚمِس پنٕنۍ عمل رٹہِ وۄنۍ پتھ، ییٚمِس پنُن کریکٹر رٹہِ وۄنۍ پتھ، ییٚمِس پنُن کِردار رٹہِ وۄنۍ پتھ، تٔمِس ہیٚکوٕ نہٕ پنُن نسب برونٛٹھ پکنٲیِتھ؟ یہِ چھا وۄنۍ ڈار، یہِ چھا وۄنۍ بٹ، یہِ چھا وۄنۍ ایتو، یہِ چھا وۄنۍ گوٗرو، یہِ چھا وۄنۍ شیخ، یہِ چھا وۄنۍ بیٚیہِ کانٛہہ ذات تھاوان، یہِ چھا وۄنۍ شٲدۍ پورِ بسان، یہِ چھا نٲیِد خۄے بسان، یہِ چھا اسلام آباد بسان، یہِ چھا کانہِ ہامہِ بسان، یہِ چھا بیٚمنہِ بسان، یہِ کتہِ چھُ بسان، یہِ چھا سید خاندانُک، یہِ چھا بیٚیہِ کُنہِ خاندانُک، أمِس کیاہ چھِ حسبُ نصب، یہِ چیٖز ہیٚکِو نہٕ بچٲیِتھ کینٛہہ۔ اس لیے چھُ رۄب دپان خانٛدرٕ وٲلِس تہِ، خانٛدرٕ برونٛٹھ تہِ کھوٗژزِ رۄبس، خانٛدرٕ وِزِ تہِ کھوٗژزِ رۄبس، خانٛدرٕ پتہٕ تہِ کھوٗژزِ رۄبس، سُہ کیاہ گوٚو کھوژُن؟ کھوژُن گوٚو یہِ چھُ درٛومُت وِقایا منٛز، تقوا چھُ درٛومُت وِقایا منٛز، ٹُو پروٹیکٹ ہِم سیلف، ژٕ بچٲیزِ پنُن پان کمہِ نِش؟ نافرمٲنی نِش، اللہ تعالیٰ سٕنٛدٮ۪ن حرام کردٕ چیٖزن نِش، حرام کردٕ چیٖزن نِش بنٲے بچٲیزِ پنُن پان، سُے گوٚو تقوا۔ نۄشہِ کٲنٛٹھ، ہشہِ کٲنٛٹھ، رسم، زوٗل، رٮ۪واج، ڈیکوریشن، مٲنٛزِرات، اختلاط مرد زن، یہِ چھا پٔرمِٹِڈ، چھا پٔرمِٹِڈ مُسلمان سٕنٛدِ خٲطرٕ، چھا یہِ جٲیِز؟ نہ،
تبزي دنيا كيف كرت كيان نكر تشوك مسلمان مسلمان كوزغو مسلمان غو من هو submitted your will towards the commands of Almighty Allah يم پنن نفسوني خواهش جوكومز رب سندر احكاماتن بروكن همساي گستن نارازي رشت گستن نارازي هي يه كيا نکا يچن وانون كيا يچن زول كيا يچن ڈیکوریشن كيا يچن گیون واجن كيا يچن گیون ويل كيا يچن رسم كيا يچن رواج كيا يچن بدعات كيا يچن خرافات كيا دنیا گستن ناراض مگر ناراض گسن گسن ذات پاک حضرت اللہ رب دپن مے کوز غلط کر زنی کی مگر اچھا کھوچن دوکھو دوچا رسم ہرن کین رسم چھ کم گسن رسم چھ ہران ہراون ول کم چھ اس اچھا ون کھوچن رب بس ات ونا شیخ نور الدین سری پڑو رحمت اللہ شیخ نور الدینن کیا ون یس کھوچ ذاتس تس کھوچ عالم اد کون مگر یل نہ اس ربس کھوچی آج سوری دنیا کھوسنا کھوسنا کاو تگن گانٹ تگن جانور تگن وجہ اللہ تعالیٰ کھوچوین دہ کھت دہ غلط کران دہ کھت دہ ڈویٹ گھن دہ کھت دہ ڈیٹریک گھن دہ کھت دہ وائلنٹ گھن دہ کھت دہ اگینسٹ کریکٹر کران پیش دہ کھت دہ ڈس اوبیڈنٹ بنان دہ کھت دہ پن پان کر وائلنٹ پیش دہ کھت دہ پن پان کر اللہ تعالیٰ سند احکامات اگینسٹ پیش نتیجہ نیران کہ ہمارا دن ہم سے ناراض ہو رہا ہے ہماری رات ہم سے ناراض ہو رہی ہے کیا اللہ فرماتا ہے تھی کھوچو پنس ربس تھی کھوچو پنس یل سہ ربس کھوچک تیل چھ پروا کہین اگر نہ وین ثوچک ولا تموتن الا وانتم مسلمون رب دپن مرن یت زن کھوچک نہ مرنا ہے مرنے کے بعد ہم سب سے پوچھ گچھ ہوگی ہم سب سے پوچھا جائے گا آپ کیا لے کے آئے ہو آپ نے اپنی شادی میں کون سا کردار دکھایا جب آپ کی بیٹی کی شادی تھی جب آپ کی بہن کی شادی تھی جب آپ کے بھائی کا شادی تھی جب آپ کے ہمسایہ کا یہ پروگرام تھا جب آپ کے نیبرہڈ میں یہ پروگرام تھا جب آپ کے گھر میں یہ فنکشن تھی آپ نے کون سا کردار دکھایا آپ نے کون سا کریکٹر دکھایا یہ سب جس طریقے سے یہاں میرا کہنا ریکارڈ کیا جا رہا ہے اسی طریقے سے آپ کی اور میری زندگی باضابطہ ریکارڈ ہو رہی ہے اس کیمرا کو 2 گھنٹے کے بعد بیٹری ڈسچارج ہو رہی ہے کم ہو رہی ہے اس کو پھر سے ریچارج کرنا پڑتا ہے لیکن جو کیمرا اللہ نے اس کائنات میں لگا کے رکھا ہے اس کو ریچارج کرنے کی ضرورت نہیں پڑتی ہے اس کو دوبارہ ریچارج کرنے کی ضرورت نہیں پڑتی ہے وہ چارجبل ہے ہمیشہ اس کے لیے کوئی نقص نہیں ہے کوئی نقصان نہیں ہے کوئی لوپ ہول نہیں ہے سوری ریکارڈ کرن یہ کوڑ مول چکرن پنس خاندرس پہ یہ گبر مول چکرن پنس خاندرس پہ یہ امام سب چکرن یہ مقتدی سب چکرن یہ سوری ان برو کن مرن پتہ رب کائنات پتہ ون نوید خی کس مسلمانس شاید پر کس مسلمانس پتہ ون مجگنڈ کس مسلمانس پتہ ون سمبل کس مسلمانس دپس کیا اقرا کتابک کفا بنفسک اليوم علیک حسیبا لے اپنی کتاب پڑھ آج اسی کتاب کے ذریعے آپ کا حساب لیا جائے گا آپ کیا کریکٹر کردار لے کے آئے ہو آپ نے کون سا کردار دکھایا آپ نے اپنے آپ کو وفادار وفاشار واقعی پیش کیا یا آپ اللہ کا نافرمان بن چکا تھا یا آپ نے اللہ کے احکامات کو اپنے پیروں تلے روندا تھا آپ نے ان سب چیزوں کو اپنے پس پشت چھوڑ کے رکھا تھا زماؤ سکر اب سننا فرمان بنی امت چمد امت ونچہ میں ختمت باری پٹ ساری چھوانن ونچہ میں ختمت باری جس طریقے سے کسی کہنے والے نے کیا خوب کہا ہے everyone wants to change the environment but no one changes himself ہر ایک چاہتا ہے کہ معاشر گوس تبدیل گھسن لیکن معاشرے میں کوئی اپنے آپ کو تبدیل کرنے کے لیے تیار نہیں ہے ہم سب اس معاشرے کے ارکان ہیں
اسی شیئے میک رکن، اسی شیئے میک ممبر، ہمارے سے یہ معاشرہ بنتا ہے، ہمارے سے یہ معاشرہ تعمیر ہو رہا ہے، ہمارے سے یہ معاشرہ اپنی تصویر دکھا رہا ہے، ہم کون سی شکل پیش کرتے ہیں وہی شکل اور تصویر ہم کو اپنی آنکھوں سے نظر آئے گی۔ یہ تصویر ایسے برکن دوکھو دوچ اس ناپرمانی مز انتہا گچن، ناپرمانی مز برونڈ گچن، مگر گوڈنک سی آیس منچ رب دپن ایسے آز شاید پرکن مسلمانن دپن رب اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون، خذ پنس ربس یتن مرن پت پھسک اگر تت پھسوک مکلائی تھے کیا کان ہے کیا کان ژے مچھ کنس مے مچھ کنس دونکھ دیتمت بس پلن سن مرید پلن مکلائم پھستن مکلائم پھستن مکلائم پھستن مکلائم یت پٹ اس پڑھنا مسجدن مز یت بس تیت بس توت چھس امتی چونی پت بور کر پت شراب چم پت بزار گندا پت غلط کر امس ما خیال غلط کر پت مکلائے مے پھلن تہ پھستن نہ وتکو یوم لا تجزی نفس ان نفس شیء ولا یقبل منها الشفاء ولا یؤخذ منها عدل ولا هم ینصرون، خود دہس یم دون کہ نفس کنس نفس سی بکار یم دون کنس ہن سفارش کر قبول پروردگار صرف تم سن یم سن سفارش پان یہ ذات پاک حضرت اللہ جل جلالہ جل شانہ سفارش خاطر گس رب دین اجازت بے کم سن خاطر الا لمن ارتضا، یم سن خاطر رب کر سفارش پسند سو کر تم سن خاطر یم پنن پان بچومت اس یم نے پنن پان بچومت اس خبر کے استنس نہ آو کوئی وہاں اس کا معاون و مددگار نہیں ہوگا، رب دبن یتن مرن پت پھسک یتن مرن پت مینس اتاب و عذابس من گرفتار گچک، یہ گوڈنچ آیو خود بنکاس من دویمس آیس من یا ایوہ الناس اتقو ربکم اللذی خلقکم من نفس واحد وخلق منها زوجہا وبس منہما رجالا کثیرا ونساء، اے انسانو کھوچو تمس ربس یم تو ایک سی نفسس نش کرو پد امس نفسس نش کرن ام سن جوڑ پد یمنی دون نش پہلو ربن مردن تو مستورات ہن ذریعہ رب ونن کوڑ مالس تو گوبر مالس رب ونن اس سارنی کیا ونن مول تو کنی تو موج تو کنی، مول چھو آدم علیہ السلام والسلام موج چھو ہوا علیہ السلام، ون چھن تہ ذات وات وچھن کی یل تو نکاح کرو ون چھن تہ شکل وکل زیادہ وچھن کی ون چھن تہ حسب نصب زیادہ وچھن کیاز تو حسب نصب چھ کنی یل مول تو کنی تو موج تو کنی تیل چھو نہ تو بار ون چھ تھو تو بوڑ کا چھ یل سورہ حجرات چھ پڑھن کیا چھ پڑھن سورہ حجرات یا ایھا الناس ان خلقناکم من ذکر و انثی وجعلناکم شعوبا و قبائل لتعارفوا، رب فرماون کھوچو تمس ربس یم تو ایک سی مردس تہ زنش کرو پت بنو اللہ تعالیٰ ہن ٹرائب سسٹم کاسٹ سسٹم یہ اکس اک اوور ٹیک کرنے خاطر کی اٹ از اونلی فار انٹروڈکشن نتھنگ مور، یہ ایک دوسرے کی پہچان کے لیے بنایا گیا ہے، یہ دار صاحب کہلاتا ہے، یہ گرو صاحب کہلاتا ہے، یہ میر صاحب کہلاتا ہے، یہ بٹ صاحب کہلاتا ہے، یہ شیخ صاحب کہلاتا ہے، بس ایک دوسرے کی پہچان کے لیے ان چیزوں کو اللہ نے پیدا فرمایا، لیکن ان چیزوں کے ذریعے آپ کو ایک دوسرے پہ اپنے آپ کو بالا پیش کرنے کی اجازت نہیں ہے، اپنے آپ کو اعلیٰ پیش کرنے کی اجازت نہیں ہے، اپنے آپ کو سرفرست پیش کرنے کی اجازت نہیں ہے، اب سب لوگ ایک ہیں ایک ہیں ایک تھے ایک ہیں ایک رہیں گے، تو سوری چھو آدم سبن اولاد تو سوری چھو ہوا سبن اولاد یمن نشکر اللہ تعالیٰ انسان ہن یہ ذریت پد آج چھن یموی اولاد آدمو مز اخ مین کور تلن بی میون لڑکہ تلن یم چھوک میانے سوال سید پانوین بناون شریک حیات، وتقوا اللہ الذی تساءلون به والارحام، رشتہ جوڑن وول چھو ذات پاک حضرت اللہ بظاہر ایک عبدالرحمن منظم یور آست بظاہر ایک عبدالقدوس منظم یور آست مگر رب دپن اصل چھس رشتہ جوڑن وول بہ یل مے ترو تہندس ذہنس اندر یل مے ترو تہندس دماغس اندر یل مے دتو تہ اکن جکاو تیل ہیکو تہ رشتہ جوڑت، ون یل تہ رشتہ میانہ نامہ مبارکہ سۭتۍ جوڑو ون چھسو بہ ونن ات رشتہ کس بارس مز کھوزو پنس ربس، غلط کرزو نہ رشتس سۭتۍ کی رشتہ کرزو ہن دو کھو دو میوٹ پیش رشتہ کرزو ہن دو کھو دو زیوٹ پیش رشتہ کرزو ہن دو کھو دو محبت اس اندر پیش رشتہ کرزو ہن دو کھو دو خیر و بلائی اندر پیش، ات مز گزو دشوئی چوک مدر
ژوک مودر چالان کاشر کت چی یہ اتمنز گزیو دشوی خاندان ژوک مودر خاص کر چل زو گبر مول یشوس نہ بو ونن یشی اسلام ونن یشوس نہ بو ونن خاص کر کر زو لڑکہ برداشت کیاز کریو برداشت لڑکی چھو دایو چیزو مردو کھت کمزور زن چھو دایو چیزو مرد سن کھت یشو ناقص الدین یشو ناقص العقل یشو فزیکلی تہند کھت کمزور یشو مینٹلی تہند کھت کمزور یشو ریلیجسلی تہند کھت کمزور سارے ن اکثر چھ کمزور مگر سارے نہ کیس چھ ایکسپشنل یم اللہ تعالی ہن مردن ہن کھت دینس من برہ دز پیش کرت مگر اکثر چھ ون یون یمن یم چھ ناقص الدین یم چھ ناقص العقل امش ونن سنف نازک کیا چھس ونن یہ فزیکلی مرد سن کھت کمزور مرد سا ون چھک تیل ایکسپٹیبل چھک تیل اپریشیبل چھک تیل اسلامیکلی گڈ ون چھک تیل ہیلدی ون چھک تیل رت خیر و بلائی اندر یل چھ پنن گرکن ست رت آسک مرد سا ون زیادہ کر زن یہ سٹریٹ کرنچ کوشش کی کس زن اگر یہ سٹریٹ کرنچ کوشش کرت یہ گھس بینڈ ارزاو کرن بینڈ گژھن کیا گو فرموک ساقطہ الطلاق بینڈ گژھن گو تیل پی نکاح طلاق زیادہ ازن امس پرمان لاگن کمس زنی یہ عقلن تہ چانہ خود کمزور یہ دینن تہ چانہ خود کمزور امس تل زی ات حجرس فائدہ امس چھ تم حالات یم حالات بازے چھ امس چینج کرن یم حالات امس بادے چھ فزیکلی چینج کرن مینٹلی چینج کرن یم امس بید اوقاتن اندر کریکٹرلی چینج چھ کرن سو کریکٹر امس فزیکلی چھا سو کریکٹر امس مینٹلی چھا سو امس سوشلی چھا سو امس مورلی چھا تم ام سن پیشن چھا یہ چھ بید اوقاتن اندر چینج گژھن امس چھ تم حالات تم چھ مردس کی امس یل تم حالات آسن ماہ رمضان چین وول آز گو ژوہ شابان شہ دہ رود ماہ رمضانس اگر ماہ رمضانس من مرد تہ روز تھوان زن تہ روز تھوان مگر اگر زن تم حالات ین امس ون نامو تمی سات کر زی افطار تہ چھ مین کت فکر تارن امس یل تم حالات ین امس کیا چھ ون نامو تمی سات کر زی افطار پتہ دڑ زی یل تمو حالاتو نش نجات دی ذات پاک حضرت اللہ مرد ہیکیا ریتس من پانچ دہ ست دہ نماز ترائت ہیکیا مگر زن چھ معاف امس تم حالات امس ست دہ نماز معاف ترے دہ نماز معاف پانچ دہ نماز معاف ریتس من چھ سا اگر یہ حج آس کرن یہ آس کرن طواف امس گئی یم حالات امس چھ ون یون ژ کر زی نہ طواف ژ کر زی سٹاپ ژ کر زی ایکسیڈنٹ ژ کر زی مؤخر مردس ون یون ام سندین حالاتن ہم تھوی اسلامن تہ خیال رسول اللہ صلی اللہ علیہ وسلم تہ خیال ژت تھز خیال امس بن زی شفیق امس بن زی رفیق امس بن زی ہیلپنگ ہینڈ پیش کرن وول امس بن زی محبت کردار پیش کرن وول امس بن زی رحم و کرم کردار پیش کرن وول کیازہ دنیا مز نیرن نیرن فرموی محمد رسول اللہ صلی اللہ علیہ وسلم فرمونی الصلات الصلات نماز تھو قائم یت پٹ اس پٹ نماز اللہ تعالیٰ بنو انسان اولاد نماز گزار آمین نماز تھو قائم واتقوا الله فيما ملكت ايمانكم تم ماتحت چھو تہندس بارس من کھوزیو ربس علماء چھ لیکھن ماتحتن من اسی خاتون تہ مگر الگ فرموک استوصوا بالنساء خيرا استوصوا بالنساء خيرا اے امت کے مردو پنن خواتینن سید کر ضرورت سلو پنن خواتینن سید کر ضرورت سلو کیا جو تل چھک سے دین دار خیرکم لے اہلی خیرکم لے اہلی وانا خیرکم لے اہلی تو اے مردو مندگو بیتر سو یس پنن گرکن سیدروت یس پنن گرکن سیدروت ساروی خوتوس پنن گرکن سیدروت محمد الرسول اللہ صلی اللہ علیہ وسلم چت میں چھ اکھ نکاح تمن اس بہ نکاح کس نکاح اکھ اس کنیز ست کر خادات ست نک نکاحن مز تمس اس ناو ماریا قبطیہ رضی اللہ تعالیٰ نا کہاس آزاد بہ نکاح اس چنس میانس پیغمبر صلی اللہ علیہ وسلم اس بہ نکاحن ست کیوت اس بحثت خاند محمد الرسول اللہ صلی اللہ علیہ وسلم بون تو اکھ مثال تو تر فکر کی تھوس بہن نکاح سے
يل گڈنچ وہی گئی نازل سورہ الکک 5 آیات اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم يل گاری ہر حسن دراو جبریل علیہ السلام يل نالم ترٹن محمد الرسول اللہ صلی اللہ علیہ وسلم تری لٹ رٹن نالم تری رت ونی ہس اقرا اقرا پڑھو يوروس وني ون ما انا بقارئ بوشوس نو پڑھ مود بكا پڑھ نالموت اسس کرن جبريل عليه السلام يل تري ملت نالموت كريت يل تروك فرموس اقرا بسم ربك الذي خلق پڑھو رب العالمين سند نام مبارك سيد يم توي پادشو كرمت يم توي پادشو پڑھ يم 5 آيات كيم رسول الله صلى الله عليه وسلم 5 آيات پرن پت نادل گسن پت بامبري يم آئي پنن گر پنن گر كن ونخ گر كس ختيجة رضي الله تعالى عنها فرمو زملوني زملوني فزملو ختيجة مترو يوڑت كن ختيجة مترو يوڑت كن ختيجة انترو کمل يان لين فوڑت جناب محمد الرسول الله صلى الله عليه وسلم فرمو ختيجة اني خشيتو على نفسي بشوز پن ذاتس متعلق خوتن کیا تھام چھو سب دنور میچ تھار بشوز ن پن حالت سندر صحیح لبن پنن جسم مبارک کچھ ہونے والا ہے مجھے معلوم نہیں ہے کیا ہونے والا ہے لیکن میں گھبراہٹ محسوس کر رہا ہوں میں خوف و ہراس میں اپنے آپ کو پا رہا ہوں میں گھبراہٹ میں اپنے آپ کو پا رہا ہوں ختیجان ونیون دوپن واللہ لا یخزیک اللہ ابدا مجھے اللہ کا مجھے اللہ کا واسطہ ہے میں اللہ کا قسم کھا کر آپ سے یہ عرض داشت کر رہی ہوں کہ تائی ترائن زہی پروردگار کیا زی ترائن گڈ نک صفت یہ میں وانن چھو یہ خود بن نکاس سے چھو واپس فرمو انک لا تصل الرحم توی شو سلا رحمی کرن ول توی شو رشتس واتن ول یس رشتس واتن ول تمس ترائن پروردگار کسوس رشتس واتن ول محمد رسول اللہ صلى الله عليه وسلم وان يل دون باطن هند رشت اتونك هن لباس لكم وانتم لباس لهم يزن چه بانن يكود چه بانن لڑکس لباس لڑکو چه بانن کوڑ لباس رب چوك دبان يل لباس لوگو مي ات لباس اس کر جو روچ يش اقصى مثال يس بو بار بار چوس وانن تو تحتي وان هو ات كاز وان ربن لباس كاز وان رب بس تاگه هنه بيكا مثال دين رب چو حکیم دانا مگر لباس ونیس امی موجود لباس چھ پنن بیوٹی لباس چھ پنن خوبصورتی اک خوبصورتی چھ لباسس لباس چھ اکس انسانس پروٹیکٹ کرن گرمی تہ سردی نش بچاون چھ سا بچے یم لڑکہ تہ لڑکی ون غلط کامیو نش یم کر اللہ تعالی ہن کردارن تہ مستحکم اخلاقن تہ مستحکم ایمانن تہ مستحکم کیازی یہند ایمان گو نصب مکمل کم سیت نکاح کرن سیت إذا تزوج الأبد فقد استكمل نصف الدين يمست بندي خداي اس نکاح کر دي سعادت چھ ملن تم سن نصف دين چھ مکمل يہن دين گو مکمل کوتا نصف یہ تو یوت نکی فرموخ فإنه أغض للبصر وأحسن للفرج ام زری شو پروردگار چشمن کرن جھکاو اتا شرمگاس کرن حفاظت اتا ربن دس یمن شرمگاس تے حفاظت ربن دت یمن چشمن ہن جھکاو ربن دیت یمن چشمن ہن ات لباس چھ خوبصورتی یہ چھ پروٹیکٹ کرن نمبر اکھ نمبر ز لباس چھ اکس انسانس بیاکھ چیز دیون سو گو یہ چھ پردہ کرن کیا چھ کرن اگر بے اندر کن جسم سج داغ تو یہ میون داغ نظر کیاز میں چھ پیٹھ پردہ لباس یہ گو نکاح اکس اک کر زو پردہ اگر امس کوڑی صبح وتنس من گھس خامی پردہ کر زوس اگر لڑکس گھس کن قسم خامی پردہ کر زوس پردہ تل زوس نو تھود لباس چھ پون کن سات گرائے تہ کڑن لباس چھ بٹن کن سات پون وس اش اسن انن سچن پنداو پتہ چھس بٹن لاگن لباس چھ کن سات ٹیب تہ وتھن تھود اش سچس نش نیون پتہ چھس ٹیب دیون یہ گو رشتہ یعنی تہ گژھ زندگی مز اپ ڈاؤن کن سات تہ گژھ زندگی مز نشیب و فراز کن سات مگر تہ دیزو پان ول میوچول انڈرسٹینڈنگ پیش کر آپ اپنے مسائل اپنے ہی گھر میں حل کرنا آپ اپنے معاملات اپنے ہی طور پر حل کرنا ان معاملات کو برسر بادار لانے کی ضرورت ان معاملات کو برسر بادار کسی کے سامنے اظہار کرنے کی اجازت یہ معاملات کر جو یت پٹ لباسس اگر رب رس لاڑ لباسس اگر ٹیو وت شکن سے ونن میں چھ لباسس رب لڑت ونن چھا
أشي هيدن لے گاسن باتروم إش کرن صاف یہی رشتہ ہے اگر گست پانے وہ ان کا معاملہ اندر ہی ان معاملات کو حل کرنا ان معاملات کو باہر ایک دوسرے کے سامنے اظہار مت کرنا کیا تو شو پانے وہ لباس ات لباس اس کر جو دوشوئی بس روش یل روش کری ہس تل چھو تو دیندار خاص کر چھو ذمہ داری مردس پیٹھ زیادہ مردس ون یون چھک عقل کن تہ ام سند کھت ہوشیار چھک دین کن تہ ام سند کھت مستحکم تہ مضبوط یہ گو دویم آیہ تریمس آیس مز یا ایہ الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا بائی مانو کھوچو پنس ربس بی یہ پانے وین کمٹمنٹ اگریمنٹ مہد چھو کورمت سکر جو برابر قول قرار چھو کورمت دوپت چھو میں چھ کوڑ ضرورت کن بی کیا کور ملس کور دن کن داج تہ داج تہ رٹان آج رٹان اتھس ساری کن ہنفی علیس شوفی ووفی کیا تھی ون بریلوی وریلوی کتاب اتھس گئی ساری کن یل داج آس یل رستہ آس یل پیسٹری آس یل کباب آس یل ڈبہ آس اکھ ڈب تلان ہنفی تو علیس پانس ست اکھ رست کھان پان ون اللہ تعالی بہتر زان صرف نماز یوت اکس اک پتہ اس نماز مولوی تہ تی تم دپان یم گئی کٹ ان پتہ نماز ہم گئی وہب تہ تم یت ون شاد پہ تہ ون زیادہ پہبت تہ تم ہے ہم گئی ڈلمت ہم گئی ڈلمت ڈلمت انا للہ و انا الیہ مسلمان ڈولمت ناون پہ گھا فصل کن ایمان تو عمل صالح پہ گھ فصل یہ ناؤ کر چت میں یہ گو ہنپی یہ گو اہل حدیث یہ گو بریلوی یہ گو دیوبندی یہ گو شافعی یہ گو مالکی ابا بکر صدیق اوسا یمو ناو مز کن ناوس ست اوسا یہ لڑائی بغور حض ابا بکر صدیق اس مسلمان عمر صب اس مسلمان عثمان صب اس مسلمان حضرت علی اس مسلمان رضوان اللہ تعالی علیہم تم اکس اک پتہ نماز کن تمو تی ون اکس اک پتہ یہ نماز تم تس اکس اک حکم کفر دان شاد پور پہ نیر فتوا یم گئی کافر اسلام آباد پہ نیر فتوا یم گئی کافر یم گئی بد اعتقاد چانہ ون ست بنیا کان بد اعتقاد ثن ون دنیا یہ بد اعتقاد اللہ تعالیٰ ہس نش منصف تو جج کی جج پانہ ذات پاک حضرت اللہ دنیا مس اختلاف مسلمان کسی کو یہ حق حاصل نہیں ہے اس اختلاف کی وجہ سے ایک دوسرے کو دائرہ اسلام سے خارج کرے کسی کو یہ حق حاصل ہم سب مسلمان ہیں اور مسلمان رہیں گے بے فضل اللہ ساری مسلمان مسلمانی ہند دائرہ مز ہیکون اخ بوئی بیس بوئس نیبر کڑت اس یہ کڑان اٹ از اونلی بیکاز آف اور اگنورنس اٹ از اونلی بیکاز آف اور الٹریسی یہ جہالت ہے جہالت کے بغیر کچھ نہیں ہے جو مولوی یہاں پہ ایک دوسرے کو کافر قرار دے میری طرف سے اس تک یہ میسج پہنچانا وہ مولوی کہلانے کے قابل کیونکہ جس نے کسی کو کافر کہا اگر وہ اس کا حقدار نہ ہو اگر وہ اس کا مستحق نہ ہو تو یہ فتوا واپس اس کے چہرے پہ پڑتا ہے یاد تھوسی یمس کافر ون اگر نو سہ ات لائق اس یہ فتوا واپس ام سی کافر بنا رب یم کافر یم بدتی یم بد اعتقاد ون نجدی ون وہب ون کیا ہوا سمعکم المسلمین ہم سب مسلمان اللہ نے ہم سب کو مسلمان بنایا ساری اللہ تعالیٰ ہن مسلمان بنم رب فرماون اس یہ پانے ون کمٹمنٹ کرم کور مالو تو گبر مالو کور مالس کہین خرچہ نکاح خرچہ وٹل بیس مہر اس مہر اس ون گنڈ یہ کوتا دن مہر اٹ ڈپینڈس اپان اکنامکل کنڈیشن یہ لڑکس یوتا طاقت آس کرور تنس طاقت دہ لچھ تنس طاقت دہ روپی تنس طاقت اس پہ زور زبردستی البتہ میں یہ کہنے میں حق بجانب ہوں گون والس دن ژتجی ساس یل مہرچ کت وت ام سات نخ مران چھنا مران کوکا کولا انان لچھس ماز انان ثورن لچھن ماز انان ثورن لچھن ٹینٹ والس دن ز لچھ یل مہرچ کت وت ام سات دپان بھس غریب ام سات دپان بھس یل گون وال انان آز انان گون واجنہ تہ تھی تہوا یور انان
دتن تو انو الله بچنو تم نش گون واجن اوتام از گون والی یوت گون وول چھ جائز کن گون وول تہ حرام گون وول تہ حرام کیاز گون چھ حرام امام شافی دپن گون چھ بدکاری ہز کنز گون چھ قران مجیدن کورمت حرام ومن الناس مئی ومن الناس لکو من چھ تم تک لکھ یم لکھ کیا چھ کرن کام من یشتری لہو الحدیث یم کنن چھ لہو الحدیث یل عبداللہ ابن مسعودس پرسک لہو الحدیث کیا گو تو من واللہ الغنا فضول بکواس گو گون فضول بکواس گو گون فضول بکواس گو گون یس قوم گون والن آز دون ژتجی ساس راتس مولویس چھ دون رتس دہ ساس اللہ تھوڑا کریو غور تھی یس قوم مولویس دی رتس دہ ساس گون والس دی راتس ژتجی ساس سہ قوم گچھا کامیاب گچھا یہ پن جائے کت اس کیا کریکٹرا مولویس رتس دہ ساس تو گون والس گئی ژتجی ساس اگر مولویس دمہو ژتجی ساس کمی اس تم دپو یہ مولوی توے ون نا مولوی سن نماز صحیح کرن مولوی سون جناز صحیح کرن مولوی سون خاندر صحیح کرن مولوی سون کردار صحیح کرن مولوی سون گفتار صحیح کرن مولوی سون اخلاق صحیح کرن مولوی سون میت نکھوال مولوی سنس بچس ناو کرن مولوی سنس بچس دون راہ راست دون چزا اگر امس پنژہ ساس دمہو کمی نا کمی کمی مگر اس کمس دون دون گون والن دون میوزکل انسٹرومنٹ چلاون والن میانو عدیدو میانو شفیقو یت خرچہ مہر بیس خرچہ وٹھل تم دشوے خرچہ گوبر مالس کور مالس صرف دن کور بس نتھنگ مور کور مالس بی کہین دن اس کور مالس اس من ثاڑن ہشہ کنٹ ہشہ کنٹ سہ اس کور مالس من لج ثاڑن من کوکر ثاڑن پتہ دپان دروی یتہ زم یہ تہند شر گئی یتہ اڑین گئی پلو اڑین گو سنوس اڑین گو لج وور اڑین گو ڈرس اڑین گو بی چیز یہ کت آو یہ گرن ہند طریقہ یہ گرن ہند رسم یہ مسلمانس اجازت مسلمانس پز ام نش بچن مسلمانس امن چیزن ہن گنجائش نظر یوان کی رب ون کولو قولن یہ پن ون کمٹمنٹ کرم یہ کرزو برابر کور مول کرزو نا تنگ کی گوبر مول ترزو نا تنگ کی من کور مول تیت آن تم گوبر مول اور ونان یم کر تم دپان مے کیا روز ون ہمسائے گری من اجازت یہ عزت مے کیا روز ون ہمسائے گری من آنر مے کیا روز ون ہمسائے گری من سٹیٹس یوتام نا یہ کرک من گوبر مالی کران مجبور کور مالس نسا یہ چیز کر من کران کور مالی مجبور گوبر مالس یہ چیز کر دشونی حکم یوان کرنا یہ کم کرو تھی تھو پن کمٹمنٹ تو پن قول قرار برابر اس لہ لکم اعمالکم تہندین اعمالن کرو اصلاح و یغفر لکم ذنوبکم بے کرو تہندین گنہن تہ مغفرت ومن یطع اللہ و رسولہ فقد فاز فوزا عظیما اس تہ من کور مالو تو گوبر مالو مز پت پت پک ربس پت پت پک تسندس رسول صلی اللہ علیہ وسلم تمس دی بڑ کامیابی ذات پاک حضرت اللہ جل شانہ بڑ کامیابی گو جنت رب دین یمن دشونی گوبرن جنت دشونی خاندانن جنت مگر یتھ کام کامیابی نش مراد سہ گو نکہ کامیابی نکہ کامیابی ترے چیز لتسکنو الیہا وجعل بینکم مودتا ورحما یمن دون بچن گژھ سکون دین پروردگار یمن گژھ محبت دین پان ور پروردگار یمن گژھ اکس اک سمجھن کردار دین پروردگار ربس منگو یت نکاس کرن محبت عطا مودت عطا سوچ بوج عطا فہم فراست عطا کامیابی تو کمرانی کرنے خاطہ بیمارن کرن شفا دشونی طرف یم گزرے مت تمن کرن مغفرت اللہ تعالیٰ کرن یمن میانن گوبرن یم پڑھت لکھت بے روزگار میانس عزیزس سان یمن میانن گوبرن سان طرف کان سان یمن کرن حلال روزی عطا یمن کرن رت روزی عطا بیشی اس پنن نانی جان بیمار تس کرن شفائے کاملہ شفائے عاجلہ کرنس ایمانس کرنس رش تہ تہ کرنو اللہ تعالیٰ ایمانس رش مت کرن ایمانس رش میانس اہل و عیالس تہ کرن تہندس اہل و عیالس تہ کرن رب العالمین کرن تہندین امواتن تہ مغفرت میانن امواتن تہ مغفرت رب کرن تہندین گنہن تہ مغفرت میانن گنہن تہ مغفرت رب کرن تہندین بیمارن تہ شفا میانن بیمارن تہ شفا یم گام کین یم علاقہ کین بیمارن شفا یم مجلس ہندین بیمارن شفا یم خاندان کین بیمارن شفا اللہ تعالیٰ کرن یمن میانن سارنی گوبرن ہند یم لمحات تو لحدات پن دربار قبول و آخر الدعوانا ان الحمد للہ رب العالمین اشرف صاحب سے کرو گزارش اشرف صاحب کچھ اشرف صاحب بس کرو آلو
اشرف صبن تشریف کیا زی تم چھ ولی محترم بچی ہن طرف اشرف صاحب سے کرو گزارش تو شو ولی محترم الحمدللہ پنے بچی ہن طرف محمد اشرف گورو سولت محمد سبحان گورو صاحب ساکن شادی پورہ سنبل کشمیر رب سند یسن سے پیغمبر صلی اللہ علیہ وسلم سند طریقے مقدس سے اس مطہرہ اشرف بنت محمد اشرف گورو صاحب ام سن نفس محمد اشرف ایتو ولد بشیر احمد ایتو ساکن گنڈی بون نائید کھائی یہندس نفسس اندر بائیوز مہر بصورت نقد و زیورات ثور لچھ روپیہ بخشان اللہ تعالیٰ سند یسن سی پیغمبر صلی اللہ علیہ وسلم سند طریقے مقدس سی تھی چھو پنہ بچی ہن نفس محمد اشرف ایتو سب دس نفسس اندر بائیوز مہر مذکورہ بخشان تھی چھو بخشان تھی چھو بخشان الحمد للہ ہم تس گواہ محمد یوسف گرو صب تو پرویز احمد رتھر صب تھی چھو گواہ تھی گواہ تھی گواہ الحمد للہ لڑکہ سند طرف یم وکیل محترم ارشاد احمد گنائے سولد عبدالکریم گنائے صاحب سکن پوشواری نائد خی رب سند یسن سی پیغمبر صلی اللہ علیہ وسلم سند طریقے مقدس سی ولی محترم سند ولایت سی شاہد شہادت سی باقی مسلمان حضر اندر مطہرہ اشرف یس بچی ام سن نفس محمد اشرف ایتو سب نس نفسس اندر بائیوز مہر مذکورہ بخشان تھی چھو مطہرہ کور ہن نفس محمد اشرف ایتو سب نفس خطر بائیوز مہر مذکورہ قبول کران تشوا قبول کران تشوا قبول کران الحمد للہ ہم تس گواہ محمد شفیع ایتو سب تو فیاض احمد ایتو سب تشوا گواہ تشوا گواہ تشوا گواہ الحمد للہ الحمد للہ رب العالمین والعاقبۃ للمتقین الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم وصلی اللہ علی النبی الکریم نبینا محمد وآلہ وصحبہ اجمعین والسلام علیکم ورحمۃ اللہ وبرکاتہ.